تۄہہِ چھَنہٕ پتہ سوشل میٖڈیاہَس پٮ۪ٹھ کَم دجال چھِ آز بِہِتھ۔ صحابہ کرام چھِنہٕ تواریٖخی شخصیات کینٛہہ، تِم چھِ قرٲنی شخصیات۔ اگر صحابہ زانُن چھُ، قرآن سے جانو۔ اگر صحابن ہُنٛد مرتبہٕ چھُ زانُن، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدیو مبارک ارشاداتو سۭتۍ زٲنِو۔ گویا ژےٚ چھُے نہٕ خۄداے سُنٛد بیٚہوان کینٛہہ، نہ چھُے رسول خۄداے سُنٛد بیٚہوان، ہُمِس مُقرر سُنٛد چھُے بیٚہوان۔ یہِ چھا بے ایٖمٲنی ہٕنٛز علامت کِنہٕ ایٖمانٕچ علامت؟ نہ، نہ، ایٖماندٲری سان ؤنۍزیو۔ تَوَے گژھو نہٕ صحابن کُن اونٛگُج تُلُن کینٛہہ۔ یُس صحابن کُن اونٛگُج تُلہِ نا، یہِ کۭتیٛاہ بوٚڑ بار مُفسر ٲسۍتن، محدث ٲسۍتن، مؤرخ ٲسۍتن، محقق ٲسۍتن، ہے توجہ کٔرۍزیو، وٲعظ ٲسۍتن، ذٲکر ٲسۍتن، أمۍ سٕنٛدِ ناحق آسنٕچ چھِ ییٖژٕے نہ کتھ کٲفی، یہِ چھُ صحابن کُن اونٛگُج تُلان۔ کمن کُن تُلان؟ ہتا ژےٚ کیٛاہ پتہ یِمن اللہ تعالیٰ رٲضۍ گوٚو؟ کیٛاہ؟ سٲری ؤنِو۔ ژٕ چھُکھا تِمنٕے کُن اونٛگُج تُلان؟ ژےٚ چھے نا اللہ تعالیٰ سٕنٛدِس کلامس پٮ۪ٹھ اعتبارا کہِ یہِ کُس مُسلمٲنی چھےٚ؟ یِمن مُتعلق اللہ تعالیٰ، فعلم ما فی قلوبہم، بہٕ چھُس زانان دِلن منٛز کیٛاہ چھُ۔ آمنوا کما آمن الناس۔ یِمن مُتعلق اللہ جل شانہ فرمو، ایمان چھُ تُہُنٛد تیٚلے نہ معتبر، ییٚلہِ تیُتھُے ایمان آسہِ یُتھ یِمن لوٗکن ہُنٛد چھُ، صحابہ کرامن ہُنٛد چھُ۔ ژٕ چھُکھا تِمنٕے مُتعلق اونٛگُج تُلان؟ ہے، کتھ چھا میٲنۍ سمجھ یِوان؟ نہ، کتھ چھا سمجھ یِوان؟ یِمن اللہ تعالیٰ رٲضۍ گوٚو، یہِ چھُ تِمنٕے کیٛاہ کران؟ امہِ کھۄتہٕ چھا بدبختی ہٕنٛز کٲنٛسہِ علامت؟ یُس تِمن لوٗکن کٔنٛڈۍ ژارِ، یِمن اللہ تعالیٰ ہن کیٛاہ کوٚر پننہِ؟ آز چھُنہ سوشل میٖڈیاہُک چھُ زمانہٕ آسان، بوزان آسان، پتہٕ چھُ أمِس سہل گژھان صحابہ کرام۔ ارے، عجیٖب معاملہٕ۔ ییٚلہِ ژٕ صحابہ کرامن کُن اونٛگُج، ژٕ چھُکھ واریاہن آیتن پانے انکار کران۔ ییٚلہِ ژےٚ أکِس نہ لفظس انکار کوٚرُتھ، تہٕ ایمان کتہِ روٗدُے؟ اور یاد گژھو تھاوٕنۍ، ہے، توجہ کٔرۍزیو، یہِ نہٕ دھوکھس منٛز یِیِو کانٛہہ۔ تۄہہِ چھَنہٕ پتہ سوشل میٖڈیاہس پٮ۪ٹھ کم دجال چھِ آز بِہِتھ۔ صحابہ کرام چھِنہٕ تواریٖخی شخصیات کینٛہہ، تِم چھِ قرٲنی شخصیات۔ اگر صحابہ زانُن چھُ، قرآن سے جانو۔ اگر صحابن ہُنٛد مرتبہٕ چھُ زانُن، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدیو مبارک ارشاداتو سۭتۍ زٲنِو۔ گویا ژےٚ چھُے نہٕ خۄداے سُنٛد بیٚہوان کینٛہہ، نہ چھُے رسول خۄداے سُنٛد بیٚہوان، ہُمِس مُقرر سُنٛد چھُے بیٚہوان۔ یہِ چھا بے ایٖمٲنی ہٕنٛز علامت کِنہٕ ایٖمانٕچ علامت؟ نہ، نہ، ایٖماندٲری سان ؤنۍزیو۔ لہذا پننہِ ایٖمانٕچ کٔرِو رٲچھ۔ یہِ چھُکھ ژٕ آز دیٖن ییٚمہِ کہِ ذٔریعہٕ وٕچھان، یہِ کُس چھُ، یہِ کُس چھُ دیٖن وَنَن وول کُس چھُ؟ پننہِ ایٖمانٕچ تھٲو فِکر، پننہِ ایٖمانٕچ تھٲو فِکر۔ اور لہذا اگر مےٚ پننہِ ایٖمانٕچ فِکر، مےٚ کَتھ سۭتۍ چھُ جُڑُن؟ سٲری ؤنِو حض۔ تہٕ بہٕ اوسُس عرض کران، یَس کُن محبتٕچ نظرِ وٕچھان، سُہ کیٛاہ چھُ؟ صحابی بنان۔